خاص کر سرینگر کین لکن ہند خاطر واری خوش خبری کہ اگر تم پنس ویجٹیبل گارڈنس من ونکین تھل یسان لاگن تو تم ہکن تیل گنگ بگ یوت السلام علیکم آز ہاو بہت واری اصل انفارمیشن تھل آپ ضرورت نہل بالکل چھس بہ اکس ایگریکلچر ویجٹیبل فارمس من یت زن ناؤ ایریا گنگ بگ یور گس مطلب کھوور کنت وت نیران یت گنگ بوس کن بائی ٹینک پور بائی پاس نشن اس کدل ولیو اس کرو سیر یت یمی فارمس یت مز وچھو کم سیڈلنگ چھ تیار یمن ین والن وقت مز کم سیڈلنگ ہکن یم فارمرز دیت ولیو اس وچھو اندر کن کم سیڈلنگ چھ تیار یتی بالکل یہ چھ کبیج یتی تیار ونکنس یم کبیج سیڈلنگس ہیکو تی نیت تہ چھ گنگ بک یور یون یس فارمس پٹھن بتا یت کس مینیجر صبح نمبر تہ تہ ات ڈسکرپشنس پٹھ دیت یا باقین یم زن آسان چھ یم سیلنگ یا سیل چھ کران یت تہ ہن نمبر تہ دیت تہ فی الحال ہیکو تہ یمن نشن یا سی بازر تہ کی وچھت تہ ہیکو ونکنس بند گوبی تھل نیت یت واری اصل تھل چھ ہیلدی چھ یہ چھ ہائبرڈ ہیکہ ات چھ لکھت کلاس ہائبرڈ یا سا یہ ڈیٹ آف سوئنگ چھ گمٕژ 8/1/2024 من ڈیٹ آف سوئنگ گمٕژ یس یہ بند گوبی تھل چھ تہ ہیکو بالکل یتن حاصل کرت تہ وچھان بند گوبی تھل چھ واری اصل یہ چھ بڑ ہیلدی تھل چھ مےتہ وچھ ایز اے فارمر چھس بہ تہ وچھان یم چھ واری اصل تھل یت تہ ہیکو وچھت بڑ اصل ہیلدی تھل چھ تہ وچھ تھاج کوئی کوتا موٹ چھ عام اگر تہ وچھو زمیندارس یس چھن آسان تمس کیا کیاز کہ یت چھ پراپر آسان یت سائنٹفک طریقس پیٹھ اباونہ آمت یت چھ آسان باضابطہ ٹریٹمنٹ آمت دنہ تہ بالکل تہ تہ ہیکو یہ تھل حاصل کرتھ اگر تہ وچھو شوقین پنس گرس من یم زن ویجٹیبل گارڈن خاص کر سرینگر کین لکن ہند خاطر واری خوش خبری کہ اگر تم پنس ویجٹیبل گارڈنس من ونکین تھل یسان لاگن تو تم ہیکن تیل گنگ بگ یوت بالکل اس ٹینک پور بائی پاس نش کھوری سائڈ چھ سڑک نیران تو یمن ست ہیکن رابطہ کرتھ اور یہند نمبر تھا بہت بالکل ڈسکرپشنس پیٹھ تہ دیت تو یم کران یمن ست تہ کریو یمن ست رابطہ تہ ہیکو دین امہ پتہ مزید یم یمن مطلب یم چھ ٹائمہ پتہ ٹائمہ اصل اصل ویرائٹی تھل یت بناوان یم پتہ ہیکن یم بدل بیاکھ برنجل تھل دیتھ یعنی کہ وانگن تھل پتہ کس تھل آس ون دیتھ سو دین تہ بیٚیہِ لٹن تہٕ فی الحال ہیکو تُہۍ ونکیٚنس ییٚتٮ۪ن حٲصل کٔرتھ یہِ ہسا یہِ بند گوپی تہٕ تُہۍ ہیکو یمن سۭتۍ رٲبطہٕ کٔرتھ یِہنٛدۍ نمبر چھِ پٮ۪ٹھ کٔنۍ ڈسکرپشنس پٮ۪ٹھ دِتھ یمن سۭتۍ کٔرِو رٲبطہٕ یہِ چھو تُہنٛدِ خٲطرٕ واریاہ اصل انفارمیشن تہٕ یہِ کٔرزیو شیر تہٕ اُمید چھم تۄہہِ آسوٕ سٮ۪ٹھاہ پسنٛد آمُت یہِ ویڈیو دِیِو السلام علیکم